کُس بۄتھٕ، کُس بۄتھٕ، کُس کوٚرُکھ ما دۄہس کِہیٖنۍ؟ عزادٲری کٔرٕکھ۔ وَلہٕ کربلا وٕچھ۔ اصلی عاشوراہس تام کُس اوس گاہے یِوان تہٕ گاہے گژھان، گاہے یِوان تہٕ گاہے گژھان۔ آلو اوس گژھان تہٕ دوران اوس، اَنان اوسُس۔ یہِ کُس اوس؟ مظلومِ کربلا، سیدِ شہدا، اصلی عاشورس تام آلو گژھان، اَنان شہدا تہٕ پکناوان۔ یورٕ نیران بیٛاکھ، اورٕ گژھان آلو تہٕ نیران۔ یوٗتاہ تھوٚک نہٕ کانٛہہ آز دۄہس، یوٗتاہ آز دۄہس مظلومِ کربلا تھوٚک۔ یوٗتاہ آز دۄہس مظلومِ کربلا تھوٚک، یوٗتاہ تھوٚک نہٕ کٕہٕنۍ۔ کیٛازِ تھوٚک؟ تھوٚک کیٛازِ؟ وفادار ساتھی، وفادار ساتھی، وفادار اصحاب، مگر ترٛےٚ، یِمو ترٛیٚیو مُصیٖبتو سۭتۍ سخت تر گوٚو امام حسینس۔ تِم ٲسۍ یِم ترٛےٚ مُصیٖبت، بس زیادٕ کرٕ نہٕ بیان کینٛہہ۔ اکھ علی اکبرُن ترٛیشہِ دود، بیٚیہِ حضرت عباسٕنۍ شانہٕ جُدا گژھٕنۍ، بیٚیہِ علی اصغرس فوجِ اشقیاہس برونٛہہ کنہِ، ییٚمِس دِیِو نا ترٛیش، ترٛشاکل کان آو۔ أمۍ کیٛاہ کوٚر أمِس علی اصغرس؟ کوٚرُن ذبح کوٚرنس تِتھ پٲٹھۍ اَکہِ کَنہٕ پٮ۪ٹھ بیٚیِس کَنَس تام۔ بس أسۍ جوانو، تُہۍ تھٔکِو دۄہس۔ اصلی عاشور، امام حسین مظلومِ کربلا، میدانِ کربلاہس منٛز تاپہٕ تَزِ سیٚکہِ پٮ۪ٹھ۔ یہِ وۄنۍ چھُ یہِ پڑاو کرُن، وۄنۍ چھِ أمِس ذمہٕ دٲری جناب زینب کبریٰ سلام اللہ علیہس۔ جناب زینب کبریٰ سلام اللہ علیہا وٕچھان حضرت عباس، علی اکبر، شہزاد قاسم، مگر یۄس ذمہٕ دٲری وۄنۍ جناب زینب کبریٰ چھےٚ، تِژھ ذمہٕ دٲری ٲس نہٕ مظلومِ کربلاہس تہِ کِہیٖنۍ، حضرت عباسس تہِ کِہیٖنۍ۔ جناب امام حسینن جناب زینب کبریٰ وَنان، زینب، ییٚلہِ ندا کوٚر، زینب، یِم لۄکٕٹۍ لۄکٕٹۍ شیٖر خار چھِ ہوا۔ یِتھ نہٕ یِم کُنہِ جایہِ مٔشِتھ گژھنَے، یِم چھِ ہوا۔ گۄڈٕنیتھٕے کیٛاہ گوٚو؟ امام حسین شہیٖد کرنہٕ پتہٕ کیٛاہ گوٚو؟ عمر ابن سعدن کوٚر حُکُم، کٔرِو سا بدنن لوٗٹھ۔ گۄڈٕ کٔرِو بدنن لوٗٹھ۔ بدنن آو لوٗٹھ کرنہٕ، مگر مظلومِ کربلاہس اوس نہٕ بدنس، یُس یہِ جامہٕ اوس، سُہ تہِ آو لوٗٹنہٕ۔ اَمہِ پتہٕ ٲس مظلومِ کربلاہس وٲج اوٚگُشتِ مُبارکس اکھ ملعوٗن آو، أمۍ دَپے، بہٕ کَڑٕ یہِ وٲج نٮ۪بر۔ امام حسینن مُژروو نہٕ اوٚگُشتِ مُبارک کینٛہہ۔ أمۍ کیٛاہ کوٚر؟ أمۍ تُل خنجر، یہِ اوٚگُشتِ مُبارک کوٚرُن دستہٕ نِش جُدا۔ یہِ کوٚرُن جُدا۔ اَمہِ پتہٕ بیٚیِس ملعوٗنس پیٚیہِ نظر کمر بندس کُن۔ أمۍ دوٚپ، بہٕ نِمہٕ امام حسینس کمر بند۔ یہِ آو، پھُٹمُت خنجر تُلُن، أمۍ ہسا یہِ کمر بند مُژراوُن، یہِ آو نہٕ مُژراونہٕ کینٛہہ۔ أمۍ ملعوٗنن أنۍ أمۍ میدانِ کربلا منٛزٕ پھُٹمٕژ شمشیر، پھُٹمُت خنجر۔ امام حسینن اوس اتھ کمر بندس پٮ۪ٹھ دٔچھُن دستہِ مُبارک تھوٚومُت۔ أمۍ تُل یہِ خنجر، أمۍ ٲسۍ دٔچھُن دستہِ مُبارک۔ ژوٚٹنَس دستِ مُبارک دٔچھُن۔ اِمام حُسینَن تُجے کھووُر دستِ مُبارک دایَن، أمۍ تُل خنجر، ژوٚٹُن یہِ کھووُر دستِ مُبارک تہِ۔ فاطمہ زہرا لٔج ناو ؤنِتھ۔ وۄنۍ آو بیٛاکھ مرحلہٕ، وۄنۍ آو بیٛاکھ مرحلہٕ۔ عمیر ابن سعدن ووٚن فوجس، دِیِو سا وۄنۍ خۭمن نار۔ وۄنۍ دِیِو خۭمن نار۔ فوج آو اَتہِ چھِ خۭمن نار دِوان۔ مگر یِم بیٖبہٕ چھِ، یِم لۄکٕٹۍ لۄکٕٹۍ شیٖر خوار چھِ، یِم چھِ اَکہِ خۭمہٕ منٛز نیران، بیٚیِس خۭمس منٛز اَژان۔ یُتھُے اَتھ خۭمس نار چھُ لگان، یِم چھِ اَمہِ منٛزٕ ژَلان، اَژان بیٚیِس خۭمس منٛز۔ ییٚلہِ اَتھ نار چھِ دِوان، گژھان بیٚیِس خۭمس منٛز۔ جناب زینب گٔے لاچار، جناب زینب گٔے بے بس وۄنۍ۔ یِم لۄکٕٹۍ لۄکٕٹۍ شیٖر خوار گٔے بے بس وۄنۍ۔ جناب زینب گٔیہِ بیمارِ کربلا سٕنٛدِ خۭمس منٛز۔ نہ سیا وقتٕکۍ اِمامہٕ، مےٚ وَن تہٕ بہٕ کیٛاہ کَرٕ؟ بہٕ کیٛاہ کَرٕ؟ دوٚپُس، پۄپھتٕر کیٛاہ دٔلیٖل؟ دوٚپُس، خۭمن چھِ نار یِوان دِنہٕ۔ خۭمن چھِ نار یِوان دِنہٕ۔ اِمام زین العابدین وَنان، پۄپھتٕر ژےٚ پانہٕ مٲلۍ بَچَکھ۔ دوٚپنَس، آگے مےٚ چھُکھ نا وقتُک اِمام۔ مےٚ وَن حُکُم، مےٚ کیٛاہ کَرٕ؟ اِمامن ووٚنُس، الفرار، الفرار، خۭمو منٛز ژٔلِو نٮ۪بر، خۭمو منٛز ژٔلِو نٮ۪بر۔ ییٚلہِ خۭمو منٛز نٮ۪بر ژٔجہِ، اَمہِ پتہٕ لوٚگ نار وۄنۍ اِمام زین العابدین سٕنٛدِس تَتھ خۭمس، یَتھ منٛز اِمام زین العابدین غشس منٛز چھُ۔ اَتھ منٛز چھُ اِمام زین العابدین غشس۔ ییٚلہِ اَتھ نار لوٚگ، جناب زینب چھِ دَپان، بہٕ کَڑٕ یہِ بیمارِ کربلا اَمہِ نارٕ منٛز۔ حمید بن مسلم روایت کران، مےٚ ہسا وُچھ یہِ بیٖب یورٕ اَژان تہٕ واپس یِوان، یورٕ اَژان تہٕ واپس یِوان، کیٛازِ نارٕ برٛونٛہہ اوس۔ تانۍ ہسا پیٚیہِ مےٚ نظر، أمۍ بیٖبہِ، أمۍ وُچھ بہٕ اکھ بیمارا، کتھ پٮ۪ٹھ تُلمُت، شانن پٮ۪ٹھ تُلمُت، أمِس غش گوٚمُت، یہِ تھوٚوُن میدانِ کربلاہس منٛز۔ بہٕ گوس أمِس بیٖبہِ برٛونٛہہ کُن، ہاے بیٖب، ژٕ نارس منٛز ژایکھ۔ ہاے بیٖب، ژٕ نارس منٛز ژایکھ، ژےٚ کیٛاہ اوس اَتہِ؟ دوٚپنَس، مےٚ نہ اوس نہٕ مال دولت اَتہِ کینٛہہ، بلکہِ یہِ اوس یہِ بیمار۔ اے، یہِ اوس۔ بیمار اوس۔ دۄہ لوٚگ دَرِ، دۄہ لوٚگ دَرِ، چھُنہ وَسان آفتاب۔ آفتاب یوٚتَن اوس، رَس رَس گٔے اَنہِ گَٹہِ۔ وۄنۍ کیٛاہ چھُ جناب زینب؟ ییٚلہِ سارنٕے خۭمن نار لوٚگ، وۄنۍ ووٚن اَکھ دۄدٕ خۭمہٕ جناب زینب۔ وۄنۍ کُس یِہوٚے کوٚرُکھ کھڑا۔ ییٚلہِ کھڑا کوٚرُکھ، یِم بچہِ غشس منٛز ٲسۍ پتھر پیٚمٕتۍ، تِم تُلِکھ أمۍ کربلٕکہِ مٲدان منٛز ترٛٲیِکھ اَتھ منٛز۔ اَتھ منٛز ترٛٲیِکھ۔ بس گوٚو شامِ غریٖبان، غریٖبن ہُنٛد شام۔ اوٚتانۍ ٲسۍ شہنشاہ مدیٖنٕکۍ، مگر اوٚتانۍ ٲسۍ اولاد زِندٕ، اوٚتانۍ ٲسۍ باب وفادار زِندٕ۔ وۄنۍ چھُنہٕ اَتھ قٲفلس کانٛہہ رٲچھ کرن وول۔ وۄنۍ کیٛاہ کرِ جناب زینب کبریٰ؟ وۄنۍ چھُ جناب زینب کبریٰ پانہٕ عباس۔ وۄنۍ چھُ عباس ونان پانے، جناب زینب کبریٰ سلام اللہ علیہا، وۄنۍ چھُس حسین تہِ ونان پانے، عباس تہِ ونان پانے، وۄنۍ چھُس اکبر تہِ ونان پانے، وۄنۍ چھُس شہزاد قاسم تہِ پانے ونان۔ وۄنۍ کیٛاہ کرِ جناب زینب کبریٰ سلام اللہ علیہا؟ وۄنۍ ییٚلہِ وۄنۍ گٔے أڑۍ بچہِ ژٔلۍ اَمہِ نارٕ کہِ وجہ سۭتۍ۔ ییٚلہِ اَنہِ گَٹہِ گٔیہِ، جناب زینب چھےٚ رَس رَس آلو کران۔ کلثوم، بہٕ کرٕ آلو، ژٕ وٕچھکھ لۄکٕٹۍ لۄکٕٹۍ شیٖر خوار چھےٚ ییٚتہِ۔ اَکہِ اَکہِ آلو کران زینب ییٚتہِ، اَکہِ اَکہِ آلو کران ییٚتہِ۔ اَکہِ ساتہٕ دیُت مےٚ آلو، أین سکینہ، أین سکینہ، آلو گوٚو نہٕ کِہیٖنۍ۔ جناب زینب ونان، اُمہِ کلثوم، سٕنٛز نِشٲنی۔ 3 ؤرِش کوٗر، سۄ نہٕ ییٚتہِ کِہیٖنۍ۔ سۄ کَتھ گٔمٕژ؟ جناب زینب درٛایو۔ أمۍ کوٚر پرٛژھ، بہٕ ژھانٛڈے گۄڈٕ جناب سُکینہ۔ سۄ ما چھےٚ نارسٕے منٛز ہلاک گٔمٕژ؟ سۄ ما چھےٚ نارسٕے منٛز شہیٖد گٔمٕژ؟ دِژٕن نظر، کِہیٖنۍ آسہِ نہٕ۔ ترٛیٚیہِ دۄہہِ قتل گاہ۔ دِوان چھِ آلو۔ سُکینہ کَتہِ چھِ؟ سُکینہ کَتہِ چھِ؟ سُکینہ کَتہِ چھِ؟ آلو چھُنہٕ گژھان کِہیٖنۍ۔ جناب زینبس پیٚیہِ نظر أکِس گُرۍ سوارس کُن۔ أمۍ گُرۍ سوار اوس گُرِ پٮ۪ٹھ پتھر ووٚتھمُت۔ یہِ اوس گُرۍ سوار دٔریاے فراتس منٛز گُرِس ترٛیش چاناوان۔ أمۍ ووٚن أمۍ سٕے کُن، "اے گُرۍ سوارا، ژےٚ ما وُچھتھا لۄکٕٹ 3 ؤرِش معصوم کوٗر اکھا؟ ژےٚ ما وُچھتھا 3 ؤرِش معصوم کوٗر اکھا؟" دوٚپنَس، "نہ، مےٚ وُچھ نہٕ کینٛہہ۔" دوٚپنَس، "کانٛہہ وَدٕنۍ آواز ما گٔیے؟" دوٚپنَس، "آ، وَدٕنۍ آواز گٔے مےٚ۔ شاید ٲس اکھ لۄکٕٹ معصوم کوٗر، سۄ ٲس کران بابا۔ میٲنۍ ناو لیکھِو مےٚ۔ بابا، میٲنۍ گوشوار دِ مےٚ۔ بابا، ییٚلہِ مےٚ داغ لوٚگ، مےٚ دِ بابا جامہٕ۔ بابا، مےٚ لٔج شِمرٕ تازیانہٕ۔ بابا، یِم گوشوار ٲسِم، تِمن دِیِن شِمرٕ۔" یِم آلو گژھان امام حسین علیہ السلام سٕنٛدِ پتہٕ۔ دوٚپُس، "ژےٚ کَتہِ گٔے پتہ؟" دوٚپُس، "میون گُر اوس ترٛیش آسان چیوٚن، آلو اوس گژھان، میون گُر اوس نہٕ ترٛیش چٮ۪وان کِہیٖنۍ۔ میون گُر اوس نہٕ ترٛیشٕے چٮ۪وان۔" جناب زینب ژھانٛڈان۔ ییٚلہِ نہٕ کُنہِ آیہِ آسہِ، دوٚپُس، شاید آسہِ باب سٕنٛدِس بَتَس پٮ۪ٹھ گٔمٕژ۔ أسۍ کیٛاہ وَنو، ییٚلہِ کوٗر آلو کران مٲلِس، کیٛازِ؟ کورِ چھُ آسان زیادٕ محبت مٲلِس سۭتۍ۔ اگر غریٖب تہِ مول آسہِ، مگر جزاکم اللہ۔ ہاے واویلا، ہاے مرگ، ہاے مصیبت۔ اگر جناب سکینن آلو اوس کران بابا، اسہِ نہٕ کھیوٚمُت نار تہِ، مگر اصلی اوس شُرا، یُس گۄڈٕنیُک سر آو جدا کرنہٕ، سُہ آو امام حسین مظلوم کربلا سُنٛد سر جدا کرنہٕ۔ وۄنۍ کِتھ پٲٹھۍ کوٚر امام حسینن پننہِ کورِ آلو یِمن سوالن جواب دیُتنس؟ وۄنۍ کِتھ پٲٹھۍ؟ سکینہ کران بابا، کھرٛمن آو نار دِنہٕ۔ چچہِ بابا، اے کھرٛمن آو نار دِنہٕ۔ چچہِ بابا، مےٚ چھِ جامہٕ نظر۔ چچہِ بابا، مےٚ چھِ جامہٕ نظر۔ میٲنِس حالس بوز۔ چچہِ بابا، اسہِ ہسا لیکھُن۔ جناب سکینہ، مسلم بن حمید کران روایت۔ ییٚلہِ ہسا مےٚ یہِ کوٗر وٕچھ، اَسہِ جوانو، کورِ مالیو انصاف دیٖزیو۔ تۄہہِ چھُو نا آمٕتۍ شامِ غریٖب آو یَتھ بناونہٕ۔ شامِ غریٖب آو نا بناونہٕ۔ مسلم بن حمید آواز کران، ییٚلہِ ہسا مےٚ وٕچھ، اَمہِ کٔتِس عالمس منٛز یہِ کوٗر ژلان، أمِس اوس جامن نار۔ چھُنہ دوران۔ دوٚپ أمۍ کورِ ووٚن، بہٕ ہا چھُسَن پَنُن باب ژھانٛڈان۔ بہٕ چھُسَن پَنُن باب ژھانٛڈان۔ دوٚپنَس، کُجا؟ میدانِ کربلا۔ میدانِ کربلا۔ دوٚپنَس، تیٚلہِ کر اَکھ وَتھ۔ ییٚلہِ نہٕ میدانِ کربلاہَس کُن، مےٚ ہاوَکھ نا نجفَس کُن وَتھ۔ مےٚ ہاو تیٚلہِ نجفَس کُن وَتھ۔ دوٚپنَس، کیٛازِ؟ دوٚپنَس، اگر ژٕ مےٚ نجفَس کُن وَتھ ہاوَکھ، بہٕ کَرٕ پنٛنِس بٕڈِ بَبَس أمیٖر المومنیٖن۔ حمید بن مسلم روایت کران، مےٚ ووٚن أمِس کورِ، "ہاے کوٗر، ژٕ کیٛاہ چھَکھ ژھانٛڈان؟" دوٚپنَس، "بہٕ کَرَس گرٛاو، ہاے یتیٖمَن ہٕنٛدِ۔" ہاے نجفَس منٛز لَر ترٛاوَن والہِ، نیرَکھ نا نجفہٕ منٛز نٮ۪بر، واتَکھ نا کربلہٕ مٲدانَس منٛز۔ وَلہٕ وۄنۍ چانٮ۪ن کورٮ۪ن کیٛاہ آو پیش؟ وَلہٕ چانٮ۪ن کورٮ۪ن آو نار دِنہٕ بیٚیہِ۔ اَمہِ پَتہٕ جناب سکینہ سلام اللہ علیہا آو دِوان پنٛنِس بابَس، "بابا، لٔجا کوٗر بَلایہِ، دِکھ نا اَکھ آلہٕ اَکھ۔ اِمام حسین بدن چھُ سر ژٔٹِتھ، بانن تل، تلوارن تل، شمشیرن تل، کَنٮ۪ن تل، یعنی یہِ چھُ بدن آمُت مِسمار کرنہٕ۔ یہِ بدن چھُ آمُت ٹاپو سۭتۍ مِسمار کرنہٕ۔" تۄہہِ کیٛاہ سَپُد؟ جناب سکینہ لوے آلو، کورِ نٔرۍ نرِ زٕ۔ امام حسین کجہِ نرِ زٕ۔ جناب سکینن کوٚر آلو، بابا، اَمہِ کجو تلہٕ، کانو تلہٕ گوٚو الینا، الینا، الینا۔ اے کوٗر وَلے یور، اے کوٗر وَلے یور، اے کوٗر وَلے یور، یہِ کوٗر دوٚر۔ کوٗر دورے، کیٛاہ چھا کران؟ بہٕ چھا پنُن بدن، بابہٕ سُنٛد بدن رٹان، کوٚڑُن بدن نٮ۪بر۔ اَتہِ کٔرٕن نظرا، وُچھِن دستہِ مُبارک ژٔٹِتھ، وُچھِن سرِ نازنیٖن ژٔٹِتھ۔ امام حسین رٔٹ کوٗر کالہٕ مَتہِ، مگر کورِ کٔر گرٛاو، بابا، یہِ ساہ کٔمۍ ژوٚٹُے؟ بابا، یِم ۂٹۍ رگہٕ کٔمۍ ژَجے؟ بابا، ژےٚ اوس سوزان کورِ مول۔ بابا، اَما کَرٕ کٔمِس گٔلس یتیٖم؟ بہٕ کٔمۍ کٔرٕس یتیٖم؟ جناب زینب چھےٚ ژھانڈان أمۍ سٕے کورِ۔ قتل گاہس منٛز وٲژ۔ آلو چھِ دِوان جناب سکینہ۔ زینب دِوان آلو جناب سکینس۔ آلو چھُنہٕ گژھان کُنے۔ جناب زینب دَپان، بہٕ کَتہِ اَنہٕ سکیٖنہٕ ژھیوٚٹ؟ زانان چھَس نہٕ علی اکبرُن بدن چھُ مےٚ نالہٕ مَتہِ روٚٹمُت۔ زانان چھَس نہٕ حضرت عباسُن بدن چھُ مےٚ نالہٕ مَتہِ روٚٹمُت۔ زانان چھَس نہٕ پننِس باب سٕنٛدِس بدنس پٮ۪ٹھ آسہِ گٔمٕژ۔ دوٚپُن، نہ، گۄڈٕ گوٚو پننِس باب سٕنٛدِس بدنس پٮ۪ٹھ۔ جناب زینب چھِ آلو آلو کران، وٲژ امام حسینس بدنس پٮ۪ٹھ۔ اَتہِ وُچھُن جناب سکینہ پنُن بابہٕ نالہٕ مَتہِ روٚٹمُت۔ نالہٕ مَتہِ روٚٹمُت۔ جناب زینب چھَس وَنان، ہاے کوٗر، ژےٚ کٔمۍ ہٲوٕے وَتھ یور؟ ژےٚ کٔمۍ ہٲوٕے وَتھ یور؟ وَتھ، وۄنۍ چھُے گژھُن واپس۔ وَتھ تھوٚد ترٛاوُن پننِس باب سُنٛد بدن یَلہٕ۔ ہاے کوٗر، مےٚ وَن تہٕ، ژٕ کِتھ پٲٹھۍ ووتُکھ یور؟ جناب سکینہ چھَس وَنان، مےٚ پۄپھِ ییٚلہِ کھمبہٕ نار دِتُکھ، مےٚ ٲسۍ جامہٕ دَزان، بہٕ ژٔجِس تَمہِ وِزِ۔ بہٕ ٲسٕس آلو آلو دِوان۔ مےٚ کوٚر بابس آلو، تٔمۍ دوٚپُن، "نیر پِنَم تھوٚد، وَلہٕ یوٗرۍ، وَلہٕ یوٗرۍ۔" جناب زینب ؤنہِ جناب سکینہ واپس۔ کورِ مالیو، پٔٹھرٕ مالیو، وۄنۍ چھےٚ اَنہِ گَٹہِ ہٕنٛز راتھ۔ وۄنۍ چھےٚ اَنہِ گَٹہِ۔ تِژھ گٔے اَنہِ گَٹہِ، یِم لۄکٕٹۍ لۄکٕٹۍ معصوٗم تھارے وۄنۍ۔ جناب زینب روٗز اَتٮ۪ن، جناب اَمہِ کُلسُم روٗز بیٚیہِ۔ یِمن لۄکٹٮ۪ن لۄکٹٮ۪ن شیٖن کھارن مٔنٛزۍ حفاظت کرنہٕ باپتھ، بیمارِ کربلاہس حفاظت کرنہٕ باپتھ۔ کیازِ؟ رٲچھ ما چھُ کانٛہہ؟ رٲچھ ما چھُ کٕہٕنۍ؟ یِم شبِ تحدیث تام جناب زینبس ہمدرد تہٕ غمخوار ٲسۍ، تِمو ترٛوو لل، خاص کر حضرت عباسن۔ وۄنۍ چھےٚ نا جناب زینبس سۄ ژادر تہِ نِمٕژ؟ وۄنۍ ما چھےٚ سۄ ژادر تہِ کِہیٖنۍ؟ وۄنۍ چھُ نا لوٗر گوٚمُت سٲرسٕے۔ جناب زینب ییٚلہِ تھٔچ، ییٚلہِ تھٔچ جناب زینب، نٮ۪صٕف راتھا گٔیہِ، أمۍ ووٚن رۄبِ قُدسَس، تٔمۍ تہِ وۄنۍ روز ژٕ رژھِ ہنا کھڑا، کیٛازِ وۄنۍ تھٔچ تۄہہِ، پتہٕ کرو رژھِ ہنا آرام۔ جناب اُمہِ کلثوم سلام اللہ علیہا دِوان پنُن پہر، تانۍ پیٚیَس نظر أکِس سایڈَس کُن، اَتہِ وُچھُن اَنہِ گوٚٹ، مگر اَمہِ اَنہِ گَٹہِ منٛز وُچھِن سیٲہی پَکان، نفرا وُچھِن پَکان۔ یہِ گٔے پریشان، دوٚپُن، شاید آو کُس تام اَسہِ بیٚیہِ لوٗٹھ کَرنہِ۔ شاید آو بیٚیہِ کُس تام لوٗٹھ کَرنہِ۔ یہِ گٔے دوران دوران پننہِ بیٚنہِ جناب زینبَس کُن۔ أمِس ووٚنُن، بیٚنہِ، بیٚنہِ، تھوٚد، بیٚنہِ، بیٚنہِ، تھوٚد وۄتھ۔ دوٚپُس، کیٛازِ؟ دوٚپنَس، شاید آے لوٗٹھ کَرنہِ بیٚیہِ۔ یِم لۄکٕٹۍ لۄکٕٹۍ معصوٗم، یِم چھِ گَشَس منٛز پیٚمٕتۍ۔ بیمارِ کربلا چھِ گَشَس منٛز۔ أسۍ کیٛاہ کَرو؟ یِم لۄکٕٹۍ لۄکٕٹۍ معصوٗم، یِمَن کیٛاہ کَرو وۄنۍ؟ اگر سون اوس سہلٕے، مگر یِم یتیٖم، یِمن گَشَس منٛز پیٚمٕتۍ۔ دَپان جناب زینب سلام اللہ علیہا تُل خۭمُک اَکھ دوٚد لوٗرا اَکھ۔ نظرا کٔر، وُچھُن اورٕ اَمہِ سیٲہی منٛزٕ گُرۍ سوارا پَکان۔ گُرۍ سوارا وُچھُن پَکان۔ جناب زینبس پیٚیہِ نظر۔ دوٚپُس، ہے گُرۍ سوارا، اگر لوٗٹھ کرُن چھُے، تیٚلہِ یہِ صُبحس۔ اگر لوٗٹھ کرُن چھُے، ژٕ یہِ صُبحس۔ کیٛازِ؟ مےٚ چھِ نار سۭتۍ یِم لۄکٕٹۍ لۄکٕٹۍ شیٖن کھار گَشَس منٛز پیٚمٕتۍ۔ مےٚ نہ چھِنہٕ بٔڑ دُنیا کِہیٖنۍ۔ مےٚ کوٚرُکھ سٲرسٕے لوٗٹھ۔ اگر ژےٚ وۄنۍ لوٗٹھ چھُے کَرُن، ژٕ یہِ صُبحس، یہِ اَسہِ سامان آسہِ موٗجوٗد روٗدمُت، أسۍ کَرو یہِ پانَے پیش۔ لوٗٹھ کَرنٕچ چھَنہٕ ضروٗرت کینٛہہ۔ دَپان یہِ گُرۍ سوار چھُ برٛونٛہہ کُن برٛونٛہہ کُن پَکان۔ یہِ جناب زینب چھُس وَنان،